وُنہِ اوس امام خمینی جلاے وطن کرنے، مگر شاہس خلاف ٲسٕن موٗمٮ۪نٛٹ شروٗع کٔرمٕژ، تحریٖک ٲسٕن شروٗع کٔرمٕژ۔ تمہِ ساتٕکۍ حکوٗمتن سوٗز ساواکُک چیف قُمس منٛز امام خمینیَس نِش۔ أمۍ ساواکٕکۍ چیفن ووٚن امام خمینیَس، دوٚپنس، ہتہٕ حض، تُہۍ چھِو بٔڑۍ بارٕ فقیٖہ، تُہۍ چھِو مُجتہد، تۄہہِ پزِ نہٕ یتھ سیاستس منٛز وسُن۔ سیاست چھِ مٔکٕر، تُہۍ تہٕ آیت اللہ تہٕ سیاست چھُنہٕ میل کھٮ۪وان، یہِ چھُنہٕ جُڑان پانہٕ ؤنۍ کینٛہہ۔ ژےٚ حض دِموے قُمسٕے منٛز، یِتھ پٲٹھۍ ویٹِکانس منٛز اَسہِ، یِتھ پٲٹھۍ تھوٚومُت چھُکھ پوپ أکِس ویٹِکانس منٛز أکِس جایہِ محدوٗد، یِتھے پٲٹھۍ دِمو تۄہہِ أسۍ قُمس منٛز، تُہۍ روٗزِو قُمس تام محدوٗد، ژٕ مہٕ سَن باقین اموٗرن۔ تہٕ خیر، غرض أمۍ ووٚن امام خمینیَس، دوٚپنس، ہتہٕ حض، آیت اللہ تہٕ سیاست، یہِ چھُنہٕ پانہٕ ؤنۍ۔ امام خمینی چھُس اورٕ اَکُے جواب وَنان، دوٚپنس، ژٕ تہٕ سیاست، اَتھ کُس میل؟ شاہ تہٕ سیاست، اَتھ کُس میل؟ اگر نہٕ بہٕ آیت اللہ، اگر نہٕ بہٕ خۄدایہِ سٕنٛدِس حُکمس پٮ۪ٹھ، اگر نہٕ بہٕ خۄدایہِ سٕنٛدٮ۪ن احکاماتن پٮ۪ٹھ سیاست تہٕ حکوٗمتس منٛز وسہٕ، تیٚلہِ کُس وسکھ؟ ژٕ وسکھا؟ ژٕ ہا چھُکھ جڈٕ وغٲر، أسۍ ہا گٔے تِم یِمن جڈ چھِ۔ نہج البلاغس منٛز چھُ امام خمینین ہیوٚچھمُت کٔمِس نِش؟ پننِس مولا امیر المومنینس۔ تِکیازِ نہج البلاغس منٛز چھُنہٕ اکھ خط، ییٚمہِ ساتہٕ شامُک امیر چھُ خط لیکھان حضرت علی علیہ السلامس، دپان چھُس، "مےٚ سۭتۍ مہ ہےٚ پنٛگہٕ، مےٚ سۭتۍ مہ ہےٚ پنٛگہٕ۔" یورٕ چھُس حضرت علی علیہ الصلوۃ والسلام جواب لیکھان، یہِ جواب تہِ چھُ نہج البلاغس منٛز۔ حضرت علی چھُس جواب لیکھان، دپان چھُس، "او، ژٕ چھُکھا مےٚ سۭتۍ؟ ژٕ ہا چھُکھ سُہ لا اصل لہا ولا فرع لہا، نہ چھی کانٛہہ جڑی، نہ چھے کانٛہہ شاخٕے۔" گوٚو حضرت علی علیہ الصلوۃ والسلام ونان، أسۍ چھِ جڑٕ وٲلۍ۔ امام خمینی ونان، أسۍ چھِ، یہِ شیعہ چھُ ہمیشہِ جڑٕ وول، أمِس چھُ اکھ موٗل۔ أسۍ چھِ، اَتھ چھُ موٗل۔ شہید قاسم سلیمانی کیٛاہ اوس وَنان؟ عام جملہٕ اوس تٔمِس، "ما ملت امام حسینی"، أسۍ چھِ حسین سٕنٛز ملت۔ گوٚو پنُن جڑ کتہِ تھووُن؟ حسینیتس منٛز۔ شہید سید حسن نصراللہ، تٔمۍ سُنٛد تہِ چھُ اکھ عام جملہٕ، "نحن شیعة علی ابن ابی طالب لن نترک الفلسطین"، أسۍ چھِ علی سٕنٛدۍ شیعہ، أسۍ کرو نہٕ فلسطین ترک زانٛہہ۔ أمۍ تہِ ووٚن جڑ پنُن، کُس جڑ چھُ؟ علویتٕچ جڑ۔ گوٚو ساروی کھۄتہٕ بوٚڑ چیٖز چھُ۔